بوز حظ جِگر میون، اَکھ پنجٲبۍ چھُ یِوان مارچَس منٛز، سُہ چھُ اَنان 50 یا 100 رۄپیَس چَپٕنۍ۔ تَمہِ پَتہٕ تہِ چھُ سُہ نومبرَس تانٮ۪تھ لاگان، بیٚیہِ چھُ نِوان سُہ گَرٕ واپَس، دَپان چھُ، "یہ لگے گا دوسرے سال۔" پَتہٕ روٗدۍ اَسہِ کٲشِر، اَسہِ چھِ ہفتَس منٛز سَتھ بوٗٹھ بدلاوان، سَتھ جوڑ پَلو بدلاوان، لاسٹَس چھُ رِزَلٹ نیران، اَسہِ چھِ آسان خٲلی۔ اس لیے محنت کٔرِتھ مہ کٔرِو پَنٕنۍ پونٛسہٕ ضایع۔ انشاء اللہ، اللہ تعالیٰ کَرِ سارنٕے برکت۔ بیٚیہِ اگر ویٖڈیو پسنٛد آو، ویٖڈیو ژھٕنۍزیو شِیَر کٔرِتھ، بیٚیہِ کٔرۍزیو اَپٲری پیج تہِ فالو۔